گوٚو، اگر أسۍ تہِ چھِ تتھ نوٗرٕچہِ وتہِ پٮ۪ٹھ یژھان کھسُن، اگر أسۍ تہِ چھِ یژھان وٕچھِنۍ سۄ نوٗرٕچ، سۄ گاشِچ وتھ، کمہِ گاشِچ وتھ؟ آفتابچہِ گاشِچ وتھ۔ یہِ چھِنہٕ لالٹیٖنُک گاش کینٛہہ، یہِ چھُنہٕ یہِ گاش تہٕ یہِ گاش کینٛہہ۔ آفتابچہِ گاشِچ وتھ اگر أسۍ تہِ چھِ یژھان اپناوٕنۍ، وٕچھِنۍ، پکٕنۍ، تیٚلہِ چھُنہٕ اَسہِ تہِ کٕہٕنۍ تہِ چارٕ کہِ أسۍ گٔژھۍ پتہٕ پتہٕ پکٕنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو مُسلمانو، یہِ چھِ رۄبِ کائنات کمپیئر کران نبی رحمت صلی اللہ علیہ وسلم ہس کتھ سۭتۍ؟ آفتابس سۭتۍ۔ یِتھے پٲٹھۍ یوٚتام نہٕ اتھ زوٗنہِ آسہِ کٕہٕنٛز لایٹ، کٕہُنٛد نوٗر آفتابُک، توٚتام چھِ زوٗن بے وزن، اتھ چھُنہٕ کانٛہہ وقعتٕے، اتھ چھُنہٕ کانٛہہ وسعتٕے، اتھ چھُنہٕ کانٛہہ حیثیتٕے۔ تِتھے پٲٹھۍ اسہِ چھُنہٕ کانٛہہ حیثیتٕے، اسہِ چھُنہٕ کانٛہہ وجوٗدٕے تہِ، اسہِ چھُنہٕ کانٛہہ قدر قۭمتٕے، یوٚتام نہٕ أسۍ تِمن تعلیٖمِ مُبارکہن لول برو، یوٚتام نہٕ أسۍ تتھ عظیٖم نوٗرس سۭتۍ، عظیٖم گاشس سۭتۍ رشتہٕ مضبوٗط تہٕ استوار کرو، یُس گاش ہٮ۪تھ آو کائناتس کُن مبعوث کرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔